اللہ تبارک و تعالیٰ چھُ قرآن مجیدس اندر 15مہِ سپارِ اندر فرماوان، "قل لا أسألكم عليه أجرا۔" یا رسول اللہ صلی اللہ تعالیٰ علیہ، تُہۍ فرمٲیِو، تُہۍ ؤنِو پننِس اُمتس، پننِس اُمتس فرمٲیِو، اَنن خدایہِ کیٛاہ؟ رب فرماوان، "لا أسألكم عليه أجرا۔" یہِ کینٛژھا عطا کوٚروٕ تۄہہِ ذاتِ ذوالجلال، ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ یہِ کینٛژھا تۄہہِ خدایَن دیُت۔ میانہِ نبی صلی اللہ تعالیٰ علیہ وسلم، تُہۍ ؤنِو اُمتس کہِ رب چھُ ونان، یہِ کینٛژھا عطا تۄہہِ کوٚروٕ ذاتِ ذوالجلال، ذاتِ پاکہِ حضرتِ، أسألكم عليه أجرا۔ رب چھُ دپان، تتھ ہیٚیِو نہٕ تُہۍ کٕہٕنۍ تہِ اجر ذاتِ پاکہِ حضرتِ اللہ۔ یہِ کینٛژھا مےٚ تۄہہِ دیُت، یہِ کینٛژھا تۄہہِ عطا کوٚر پروردگارن، رب ہیٚیہِ نہٕ تۄہہِ امیُک اجر۔ اہن حض خدایہِ تیٚلہِ دوٚپُن، "إلا مودة في القربى۔" البتہ رب چھُ ونان، یہِ کینٛژھا مےٚ دیُتوٕ، ہیو اجر نہ ہیٚیِوٕ تتھ خدا کینٛہہ، بدلہٕ نہ رٔٹِوٕ اللہ تعالیٰ تتھ، یہِ کینٛژھا مےٚ تۄہہِ دیُتوٕ، یہِ دیُت تۄہہِ مےٚ بِن مانگی کوٚرمُت عطا، چاہے تُہۍ مۄنٛگوا چاہے نہ مۄنٛگوا، مگر عطا کوٚر تۄہہِ پروردگارن، بہٕ نہ با ہٮ۪مہو امیُک اجر۔ اہن حض خدایہِ تیٚلہِ کیٛاہ دوٚپُن، مگر اکھ چیٖزا چھُو دیُن، إلا المودة في القربى۔ مگر میانٮ۪ن سۭتۍ چھُ کرُن محبت، میانٮ۪ن قرباتن سۭتۍ۔ اللہ اکبر۔ مودت یِم چھِ، قریب یِم چھِ مےٚ، یِہُنٛد محبت بیان کوٚر جناب رسول اکرم صلی اللہ تعالیٰ علیہ۔ انا میانہِ نبی صلی اللہ تعالیٰ علیہ وسلم تہِ کیٛاہ گوٚو؟ دوٚپُن، ژےٚ چھُے نا معلوم، سُہ گوٚو آلِ رسولن ہُنٛد محبت۔ کٕہُنٛد محبت؟ اہلِ بیتن ہُنٛد محبت، اہلِ رسولن ہُنٛد محبت صلی اللہ علیہ وسلم۔ صحابہ گوٚو یِہوٚے، اَنکھ نبی صلی اللہ تعالیٰ علیہ وسلم، دوٚپُن، سُہ گوٚو علی المرتضیٰ سُنٛد محبت، ییٚمۍ ژےٚ پروردگارن فرمونُے، إلا المودة في القربى۔ سُہ گوٚو آلِ رسولن ہُنٛد، نبی پاکو فرمو، میٲنِس آلس سۭتۍ محبت۔ حیدر کرار، شیر خدا، علی المرتضیٰ کرم اللہ وجہ الکریم سُنٛد محبت، میانہِ لختِ جگرن ہُنٛد محبت، میانہِ نوٗرِ نظر سیدۃ فاطمہ زہرا رضی اللہ تعالیٰ عنہ سُنٛد توقیر، حسنین کریمن ہُنٛد محبت۔ اللہ اللہ نہ خداے میلہِ کیٛاہ؟ دوٚپُن، مےٚ ما دیُتمو، عطا کوٚرمو، مگر بدلہٕ نہ با رٹو کینٛہہ، اجر نہ با ہٮ۪مو کینٛہہ، مگر إلا مودة في القربى۔ یام تُہۍ آلِ رسولس سۭتۍ محبت کٔرِو، یام تُہۍ علی المرتضیٰ کرم اللہ وجہ کریمس سۭتۍ محبتن کٔرِو، یام تُہۍ فاطمہ الزہرا رضی اللہ تعالیٰ عنہ سُنٛد اعزاز و توقیر کٔرِو، حسنین کریمن سۭتۍ محبت کٔرِو، امیُک محبتُک اجر تہِ ہبا چھُ موجود در دربارِ ذاتِ پاکِ حضرت اللہ۔ یہِ چھُ حُکم ذاتِ ذوالجلال، ذاتِ پاکِ حضرت اللہ۔ یِمن سۭتۍ تھٲیِو محبت۔ قربا گٔے یِمے، اہلِ بیت گٔے یِمے۔ ییٚتہِ چھُوا سٲری؟ إلا المودة في القربى، تِم گٔے یِمے حضرات، اہلِ بیت کرام۔ یہِ تعلیٖم پانہٕ دِژ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلمن۔ ہدا بنا رٹو، رب کریم نہ چھُ اجر منگان، یہِ کینٛژھا دیُتوٕ خداین، مگر یا دیُتنو بِن مانگے، مگر إلا المودة في القربى۔ أتھۍ آیتس اندر کوٚر بیان جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ وٕچھِو کیٛاہ فرمووُکھ آلِ رسولس متعلق، اہلِ بیت علیہم الصلوۃ والتسلیم، یِمن متعلق کیٛاہ بیان کوٚر جناب رسول اکرم؟ قرآن مجیدن تہِ کوٚر بیان، رسول اکرم صلی اللہ علیہ وسلم تہِ کوٚر بیان۔ فرمووُکھ، وما مات علی حب آل محمد۔ تُہۍ چھا مےٚ کُن سٲری؟ بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ، ومن مات علی حب آل محمد۔ دوٚپُن، ییٚمۍ سٕنٛدِس دِلس منٛز محبت اوس آلِ بیتن ہُنٛد۔ کمن ہُنٛد؟ ییٚمۍ سٕنٛدِس دِلس منٛز محبت آلِ بیت اوس، یِہنٛدِس دِلس منٛز محبت حسنین کریمین اوس، یِہنٛدِس دِلس منٛز محبت علی المرتضیٰ اوس، یِہنٛدٮ۪ن دِلن منٛز اعزاز و احترام، توقیر اوس فاطمہ الزہرا رضی اللہ تعالیٰ عنہا۔ مگر أتھۍ محبت آلِ بیتس منٛز گوٚو أمۍ سُنٛد انتقال۔ موٗد۔ کیٛاہ؟ ؤنِو حض سٲری۔ دُنیا درٛاو یہِ اِنسان، مگر محبت اہلِ بیت اوسُس۔ کیٛاہ اوسُس؟ محبت اہلِ بیت اوس، مگر نبی پاکو فرموو، ومن مات علی حب آل محمد۔ أتھۍ دوران گُزریو، مگر اہلِ بیتن سۭتۍ اوس محبت تھاوان۔ أتھۍ دوران گُزریو، محبت اوس اہلِ بیتن ہُنٛد، دُنیا منٛز درٛاو۔ اہن حض یا رسول اللہ صلی اللہ علیہ وسلم، نبی پاک فرموو، آل محمد مؤمنا۔ یُس یعنی موٗد، دُنیا منٛز درٛاو، انتقال کوٚرُن، مگر محبت اہلِ بیت اوسُس، یہِ ہبا درٛاو دُنیا منٛز مومن۔ کیٛاہ درٛاو؟ یہِ موٗد مومن۔ ہاں، یہِ موٗد، ییٚمِس دُنیاہَس منٛز محبت اوس اہلِ بیتن ہُنٛد، مگر اتھ محبت اہلِ بیتس منٛز کوٚرُن انتقال۔ یہِ نہ ہبا موٗد عام کینٛہہ، یہِ ہبا موٗد مومن۔ أمۍ سٕنٛدِ مومن آسنٕچ گوٲہی دِژ جناب محمد۔ اَمہِ پتہٕ فرموو نبی اکرم صلی اللہ تعالیٰ علیہ وسلمن، دوٚپُن، ییٚمِس وۄنۍ محبت اہلِ بیت اوس تہٕ دُنیا درٛاو، یہِ کیٛاہ موٗد؟ مومنا موٗد، ایمان والا موٗد، کامل مسلمانا درٛاو دُنیا منٛز، کیٛازِ اہلِ بیتن ہُنٛد اوس محبت۔ ومن مات علی حب آل محمد مات شہیدا۔ دوٚپُن، گۄڈٕنِچ گواہی گٔے یِہوٚے، اہلِ بیتن سۭتۍ محبت کرن وول ییٚلہِ دُنیا درٛاو تہٕ مؤمنا موٗد۔ مگر دوٚیمہِ جایہِ فرمووُکھ، ومن مات علی حب آل محمد مات شہیدا۔ یُس ہا یہِ اہلِ بیتن سۭتۍ محبت کرن وول اوس، یا ہم دُنیا منٛز انتقال کوٚرُن، دُنیا منٛز درٛاو، مات شہیدا۔ یہِ نہ موٗد عام کینٛہہ، یہِ زٲنۍزیو یاد، أمِس ہا دیُت شہادتُک درجہٕ ذاتِ پاکہِ حضرت اللہ۔ اہلِ بیتن سۭتۍ محبت کرن وول ییٚلہِ دُنیا نیران چھُ، یہِ ٲسۍزیو نہٕ زانان کینٛہہ عام درٛاو دُنیا منٛز، بلکہِ یہِ گژھِ زانُن شہیٖد درٛاو دُنیا منٛز۔ کیٛاہ درٛاو؟ ییٚمِس دِلس منٛز آسہِ محبت اہلِ بیت۔ گۄڈٕنِکہِ جایہِ فرمووُکھ مومن درٛاو، دوٚیمہِ جایہِ فرمووُکھ مجاہدِ اسلام درٛاو۔ شہادتُک درجہٕ چھُس دِوان ذاتِ ذوالجلال، ذاتِ پاکہِ حضرت اللہ جل شانہ۔ لہذا میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، یہِ تعلیٖم دِژ اَسہِ رسول اکرم صلی اللہ علیہ وسلمن۔ اہلِ بیتن سۭتۍ کٔرِو محبت، ییٚلہِ دُنیا منٛز انتقال کٔرِو تو مومن نکلو گے، مومن مر جاؤ گے۔ ییٚلہِ دُنیا منٛز نیرِو تہٕ شہیٖد مٔرِو، عام انسان نہ مرکھ کینٛہہ، ژٕ مرکھ مجاہدِ اسلام، شہیٖدُک درجہٕ دی پروردگار، شہادتُک درجہٕ دی پروردگار۔ یُتُے نہٕ کینٛہہ، کائناتُک تاجدار فرماوان صلی اللہ تعالیٰ علیہ وسلم، ومن مات علی بغض آل محمد۔ یُس وۄنۍ دُنیا منٛز درٛاو، مگر یتھ حالتس منٛز درٛاو، اہلِ بیتن ہُنٛد اوسُس بغض۔ آلِ بیتن ہُنٛد اوسُس عداوت۔ یزیدس تہِ پوٚر نعوذ باللہ رحمت اللہ تعالیٰ علیہ۔ دوٚپُن، یزید تہِ اوس حق، امام حسین تہِ اوس حق، مگر سانیو علماء دوٚپ، نہ، نہ، اگر ہمارے پاس کتے ہوتے، اگر أسۍ ہوٗنۍ تہِ سانٮ۪ن گرن منٛز تھاوو، یِمن پننٮ۪ن ہونٮ۪ن تہِ تھاوو نہٕ أسۍ یزید ناو۔ کیازِ یزیدس آو ملعون لیکھنہٕ، یزیدس آو پلیٖد لیکھنہٕ۔ یزید اوس شرٲبۍ، یزید اوس بدکار، یزید اوس لعنتی ملعون فاسق۔ یعنی علماء دیوبندو تہِ لیوٚکھ، فاسق ہونے میں کوئی شک نہیں ہے، گمراہ ہونے میں کوئی شک نہیں ہے، ملعون ہونے میں کوئی شک نہیں ہے۔ لہذا اوے فرمو میانہِ کائناتٕکۍ تاجدارن صلی اللہ تعالیٰ علیہ وسلمن، دوٚپُن، اہلِ بیتن ہُنٛد محب ییٚلہِ دُنیا درٛاو تہٕ مومن درٛاو، اہلِ بیتن ہُنٛد محبت کرن وول ییٚلہِ دُنیا درٛاو تہٕ شہید درٛاو، شہادتُک درجہٕ دیُتُکھ خدایان۔ مگر اہلِ بیتن سۭتۍ بغض تھاون وول ییٚلہِ دُنیا منٛز نیرِ، مات کافرا۔ زانُن گژھِ یہِ موٗد کٲفِر۔ زانُن گژھِ یہِ موٗد، ییٚمِس دِلس منٛز اہلِ بیتن ہُنٛد بغض آسہِ، یہِ چھُنہٕ مران مومن کینٛہہ۔ نبی رحمتو فرمو صلی اللہ علیہ وسلمو، یہِ گژھِ زانُن یہِ موٗد، ییٚمِس بغض اہلِ بیت آسہِ۔ أسۍ فرموکھ، وحرمت الجنۃ علی من ظلم اہل بیتی۔ ہو یاد تھٲیزیو کلام رسول اکرم صلی اللہ علیہ وسلم۔ ہے فرمان نبی تھٲیِو یاد، کائناتٕکۍ تاجدارن فرمو، ییٚمۍ میانٮ۪ن اہلِ بیتن ظلم کوٚر۔ کیٛاہ کوٚرُن؟ مےٚ دیٖتو جواب، یزیدن کوٚرا ظلم کِنہٕ محبت؟ ؤنِو سٲری۔ ہے، یزیدن واتنووا ایذا؟ واتنووُن نا شہادت امام حسین شہید کربلا علیہ الصلوۃ والسلام؟ اہلِ بیتن ظلم نے کوٚرُن تہٕ تیٚلہِ کیٛاہ کوٚرُن؟ مگر میانہِ کائناتٕکۍ تاجدارن فرمو، وحرمت الجنۃ۔ دوٚپُن، تہنٛدِ خٲطرٕ آو چھُ جنت حرام۔ اہن حض، ٹاٹھۍ نبی، کہنٛدِ خٲطرٕ؟ دوٚپُن، علی من ظلم اہل بیتی، ییٚمۍ میانٮ۪ن اہلِ بیتن ظلم کوٚر۔ نعوذ باللہ، وۄنۍ ژٕ یزیدس رحمت اللہ پَر تہٕ چٲنۍ کتھ۔ ژٕ رضی اللہ تعالیٰ عنہ پَر تہٕ نعوذ باللہ تہٕ چٲنۍ کتھ۔ مگر میانہِ تاجدارن فرمو، ییٚمۍ میانٮ۪ن اہلِ بیتن ظلم کوٚر، تٔمِس گٔے جنتٕچ خوشبو تہِ حرام۔ تہنٛدِ خٲطرٕ گوٚو جنت حرام۔ لہذا میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، توے فرمو میانہِ کائناتٕکۍ تاجدارن، بہٕ وَندٕ زوٗنتھ کلامس، بہٕ وَندٕ زوٗنتھ دانس، حضرت رسول اکرم صلی اللہ علیہ وسلم دوٚپُن، میانٮ۪ن نواسن سۭتۍ محبت، سُہ گوٚو میون محبت، میانٮ۪ن نواسن سۭتۍ دشمنی، سۄ گٔے دشمنی محمد رسول اللہ۔ میانٮ۪ن نواسن سۭتۍ کانٛہہ لڑٲے کرِ، سُہ تھایہِ لڑٲے رسول کریمس سۭتۍ۔ میانٮ۪ن نواسن سۭتۍ ییٚمۍ صلاح تھوو، تٔمۍ تھوو صلاح جناب محمد رسول اللہ۔ میٲنۍ نواسہٕ ییٚمۍ غضبناک کٔرِ، تٔمۍ کوٚر غضبناک محمد رسول اللہ۔ ییٚمۍ نبی غضبناک کوٚر، تٔمۍ کوٚر غضبناک ذاتِ پاکہِ حضرت اللہ۔ ییٚمۍ خدا غضبناک کوٚر، میٲنۍ تاجدارن فرمو، تٔمۍ سُنٛد ٹھِکانہٕ چھُ از نارِ جہنم۔ تٔمۍ سُنٛد ٹھِکانہٕ چھُ از نارِ جہنم۔ وۄنۍ کوٗتاہ ضروٗری چھُ اہلِ بیتن ہُنٛد محبت۔ لہذا میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، مختصر تہٕ کم قلیل ٹایمس منٛز بوٗزِو کلام محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، حسین منی وانا من الحسین۔ تُہۍ تہِ مُژرٲیِو پنٕنۍ آس، حسین منی وانا من الحسین۔ ترمذی شریف جلد نمبر 2 منٛز فرمو میانہِ کائناتٕکۍ تاجدارن صلی اللہ علیہ وسلمن، دوٚپُن، حسین چھُ میانہِ سۭتۍ، بہٕ چھُس حسین سٕنٛدِ سۭتۍ۔ یعنی ییٚمۍ حسین پرٛزنوو، تٔمۍ پرٛزنوو محمد رسول اللہ۔ ییٚمۍ یِمن سۭتۍ محبت کوٚر، تٔمۍ کوٚر محبت رسول اکرم صلی اللہ علیہ وسلم۔ کیازِ؟ احب اللہ من احب حسینا۔ دوٚپُن، خدا ہبا چھُ تٔمِس سۭتۍ محبت کران یُس میٲنِس حسینس محبت کرِ۔ ہے پروردگارا چھُ تٔمۍ سٕے سۭتۍ محبت کران یُس میٲنِس لۄکٹہِ جگر، میٲنِس نواسس سۭتۍ محبت کرِ۔ لہذا میانیو جوانو، میانیو بزرگو، مختصراً یِم حدیث بیان کٔرۍ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ فرمووُکھ، الحسن والحسین ہما ریحانی من الدنیا۔ دوٚپُن، یاد تھٲیزِ میانہِ جوانو، اے میانہِ بزرگا، یاد تھٲیزِ الحسن والحسین۔ ہے، یِم میٲنۍ نواسہٕ چھِ، یِم میانہِ جگرٕکۍ ٹُکرٕ زٕ چھِ، امام حسن تہٕ امام حسین علیہم الصلوۃ والسلام، ہما ریحان من الدنیا۔ یِم ہا چھِ ییٚمہِ دُنیہٕکۍ، میانہِ دُنیہٕکۍ زٕ گۄلاب۔ ہے، یِم ہا چھِ میانہِ دُنیہٕکۍ زٕ گۄلاب۔ اوے اوس میون کائناتُک تاجدار، ییٚلہِ یِمن دۄشوٕنی بارنٮ۪ن وٕچھِ صلی اللہ علیہ وسلم، اتی اوسُکھ گژھان روین نزدیٖک، مُشکہٕ ہانا اوسُکھ یِمن روین وٕچھان۔ صحابہ ٲسِس دپان، سانہِ محبوب، یہِ کیٛاہ وجہ؟ یِہنٛدٮ۪ن روین کیٛازِ چھُ مُشُک ہٮ۪وان؟ دوٚپُن، تُہۍ چھُو نا معلوٗم؟ معلوٗم چھُے نا، ریحان من الدنیا۔ یِم ہا چھِ ییٚمہِ دُنیہٕکۍ میٲنۍ زٕ گۄلاب۔ ہے گۄلابس ہا چھُ یِوان مُشکُن موتر، توے چھکھ یِوان مُشکہٕ ہانا۔ یِمن ہا چھُم رُت بوے یِوان، یِمن ہا چھم رٕژ مُشکہٕ ہانا یِوان۔ توے فرماوان میانیو جوانو۔